ای رکشہ آ جانے کے بعد جو شہر کا ٹریفک نظام ہے اس میں بہتری ہوئی. بہتری کیسے ہوئی؟ لوگوں کو آسائش ہوئی اور کم داموں پہ وہ شہر میں سفر کر سکتے تھے. لیکن آج کچھ ای رکشہ والے ہمارے پاس موجود ہیں, ان کے ساتھ کیا ہوا ہے یہ بتا رہے کہ ایک تو ان کے ای رکشہ آٹو جو ہے ان کو بھی سیز کیا گیا اور ان کے ساتھ مار پیٹ بھی ہوئی ہے. مزید ہم یہاں پہ ان سے جاننے کی کوشش کریں گے. السلام علیکم. وعلیکم السلام. اسہِ ؤنۍ تو تُہۍ چھِو آمٕتۍ یور پرٛژھنہِ, کیٛاہ مسلہٕ چھُ سر؟ أسۍ ٲسۍ پکان اورٕ, مےٚ اوس مال ووتمُت اسلام آباد پٮ۪ٹھ, بہٕ اوسُس پکان ییٚتہِ, یِمو روٚٹنَس مےٚ آٹو, دوٚپُکھ یہِ ہسا گوٚو سیٖز. مےٚ دوٚپ چلو وۄنۍ سیٖز, دوٚپمَس وجہ کیٛاہ سیٖز گژھُن؟ دوٚپُن ہے یَتھ چھُ کیٛاہ تام اورَے پٮ۪ٹھٕے آرڈر, اَسہِ چھُ آرڈر پٮ۪ٹھٕے دیُتمُت ایس پی یَن تہٕ یِم چھِ, بہٕ کَرَن یِم سٲری بنٛد. مےٚ توٚت تہٕ بوٚرُکھ آٹو. وۄنۍ درٛاس بہٕ اورٕ نٮ۪بر کُنَتھ, اَتہِ اوس مےٚ اوس یِم مالکُے لٔڑکہٕ اَکھ, سُہ ڈرٛایوَر, سُہ اوس وَدان, سُہ اوس دِوان کرٛٮ۪کہٕ, سُہ اوس سی آر پی بٮ۪نٛکَس منٛز بنٛد. مےٚ بَنوو وۄنۍ ویٖڈیو تٔمِس, دوٚپمَس یَتھ دٔلیٖل کیٛاہ؟ دوٚپمَس ہے یِم وۄنۍ لوے مےٚ. بہٕ اوسُس تٔمِس وۄنۍ ویٖڈیو بَناوان تہٕ ٹرٛیفِک وول آو مےٚ, تٔمۍ دِژ مےٚ نالَس تھپھ, میون موبایل تہٕ لویُن مےٚ تہِ. بہٕ اوسُس ویٖڈیو تُلان, بہٕ اوسُس ویٖڈیو تُلان. اَسہِ چھُ رایٹٕس اَسہِ پَنُن, ییٚتِنَس اَسہِ تٔمِس لوے ہنٛگ تہٕ منٛگے, نہ اوس وجہ تٔمِس کینٛہہ نہ کینٛہہ. مےٚ تُجے شوٗٹِنٛگ وۄنۍ بہٕ ہاو أسۍ, أسۍ کٔمِس وَنو تیٚلہِ, ییٚلہِ اَسہِ پُلیٖسٕے لایہِ, أسۍ کٔمِس گژھو ییٚلہِ پُلیٖس پُلیٖس چھُ اَسہِ سانہِ خٲطرٕ. یہِ گوٚو برابر سنٛگربل موڈَس پٮ۪ٹھ. تُہۍ چھِو دَپان تۄہہِ چھُو نٔے لوڑکہٕ, تُہۍ چھُو کٕنان تہِ, تۄہہِ چھُو مال آمُت, سُہ تہِ چھُ آمُت. میون اکھ آٹو تہٕ سَتھ گٔے یَلہٕ, مےٚ آیہِ ٲٹھ آٹو, سَتھ ترٛٲے ٲسۍ پَکان تہٕ ٲٹھِم لوٚٹ اوس بہٕ تھووُس بنٛدٕے. وۄنۍ تُہنٛز ڈِمانٛڈ کیٛاہ چھِ؟ سُہ چھُنہ اَسہِ دِتو اِنصاف, بیٚیہِ دِتو یِمن, یِم چھِ پَکان یَپٲرۍ روٗڈ, دِتو یِمن, یِمے روٗڈ دِتُکھ جہانگیٖر چوک تہٕ ڈل گیٹ, تیٚلہِ کیٛازِ چھِنہٕ دِوان پَکنٕے یِمن بِچارٮ۪ن؟ یِمن چھِ کالہٕ پَکان زٕ زٕ ساس, پٕنٛژٕ پٕنٛژٕ شیٚتھ, ترٛےٚ ترٛےٚ ساس, یِمن چھِ ساڑ سَتھ ساس رۄپیہِ پیٚوان رٮ۪تَس بَرٕنۍ قٕسطہٕ. یِم کیٛاہ تۄہہِ ؤنۍ تو کیٛاہ سَپدیو؟ یِتھ کٔنۍ مےٚ وٕنی ووٚن, بہٕ اوسُس وٕنی تہِ تۄہہِ سۭتۍ کَتھ کَران, أسۍ ٲسۍ وٕنی جہانگیٖر چوک ڈل گیٹ پَکان, أسۍ رٔٹِکھ ہنٛگ تہٕ منٛگ, یہِ نہٕ کینٛہہ کانٛہہ وجہ آسہِ, وجہ کٕہٕنۍ پرٛژھنہٕ, ڈاکمینٹ کینٛہہ ڈاکمینٹ. اَسہِ دوٚپ تِمن یورے سر ڈاکمینٹ چھِ برابر, لایسنس چھِ برابر, مسلہٕ کیٛاہ سر؟ تِمو مون نہٕ تہِ. مےٚ کٔر کال, رَس کال لوٗکھ پاکستان سنٛگرمال, أسۍ یُتھُے سنٛگرمال وٲتۍ سر, سنٛگرمال ووٚنُکھ نہٕ اَسہِ کِہیٖنۍ, وٕکے تھٲیِو آٹو بنٛد. تَتہِ ٲسۍ ٹریفِک پُلسہٕ وٲلۍ ٲسۍ خۄش اَسہِ رٔٹۍ آٹو, ہے تِمن چھِ پنُن چنٛدٕ گرم گژھان, تِم چھِ ہُپٲرۍ پنٕنۍ نوکری کران سر, أسۍ کوٚت گژھو؟ اَسہِ دِکھ دکہٕ تَتہِ سر, اَسہِ دوٚپُکھ ییٚتٮ۪ن مہٕ روٗزِو کِہیٖنۍ, تُہۍ گٔژھِو, تُہۍ ژٔلِو ییٚتنَس. اَسہِ چھِ ییٚتہِ, اَسہِ سر, اَسہِ تھاوان آٹو ترٛٮ۪ن دۄہَن بنٛد. ترٛٮ۪ن دۄہَن کیٛاہ کھٮ۪مو أسۍ؟ صُبحٲے یہِ زینان چھِ, شامَس چھِ کھٮ۪وان. اَسہِ چھا عیالَس فاقہٕ دیُن؟ سٲنِس عیالَس تَتہِ فاقہٕ دیُن؟ أسۍ چھِ گُزٲرِش کَران, اَسہِ رٔٹُکھ وٕنکٮ۪س آٹو, اَسہِ ترٛٲیِن سا آٹو یَلہٕ, اَسہِ مہٕ سا سَتٲیِن کِہیٖنۍ. اَگر أمِس سَتانٕے چھِ تیٚلہِ ؤلِو سا بٮ۪نٛک سون نَکھٕ, اَسہِ آٹوَن دِیِو سا نار, اَسہِ دِیِو سا نوکری سر. أسۍ چھِ گرٛیجویٹِڈ پٔرسَن ییٚتنَس, بہٕ چھُس گرٛیجویٹِڈ پانہٕ سر, بہٕ چھُس اَن پَڑھ کینٛہہ, مےٚ دِیِو سا نوکری سر, أسۍ کوٚت گژھو سر؟ یہاں پہ ان بھائی صاحب کا کہنا ہے کہ میں نے گریجویشن کی ہے, لیکن یہ ای رکشہ ان کی روٹی روزی کا ایک واحد ذریعہ ہے. لیکن یہاں پہ حکام کو بھی چاہیے کیا مسئلوں مسائل ہو تو ان کی جو داد بداد ہے اس پر عمل کیا جائے. بہرحال دیجیے ہمیں اجازت, اللہ نگہبان.